بہٕ حظ چھُس بے روزگار، بہٕ کیٛاہ حظ کَرٕ سَر؟ ٹٮ۪نشن مہ ہےٚ کِہیٖنۍ، گٔے سٲنۍ کٲم، یہِ CID کٲم۔ دیا، دیا۔ یَس سَر۔ ژٕ کوٚت چھُکھ گژھان گُم؟ ہے، کُنُے نہٕ سَر، بہٕ حظ پٔتۍ کِنۍ، ژےٚ چھُے نا ییٚمِس کر تھپھ، ییٚمِس کر تھپھ، مےٚ کر کالر سیوٚد، کالر کر سیوٚد۔ ژٕ حظ چھُکھ مگر آز ہیٖرو ہیوٗ گوٚمُت۔ واتہٕ مہٕ کینٛہہ، واتہٕ مہٕ کینٛہہ، ژٕ مہ ہےٚ ٹٮ۪نشن کینٛہہ، چل، فالو می، فالو می۔ آز حظ چھُے ژےٚ زنانہِ سۭتۍ صُبحٲے صلاح اوسمُت۔ او دیا۔ یَس سَر۔ پَکھ تیز یارا۔ پَکھ حظ یَپٲرۍ آرام سان حظ پٔکۍزیو۔ ژٕ وَن تہٕ مےٚ یہِ قٲتِل ترٛاوُن أسۍ زِندٕ کِہیٖنۍ مگر۔ ہے، کِہیٖنۍ حظ، کِہیٖنۍ حظ، مےٚ پیٚیہِ تہٕ نہٕ حظ پنٛنِس جانَس سۭتۍ چھُ گِنٛدُن۔ مےٚ چھِ چٲنۍ پَے، چانہِ جُرتٕچ پَے حظ چھِ مےٚ۔ یَس سَر۔ ہے، زنان چھے دۄہَس کران 10-6 لَچھ، کٔژ؟ 10-6 لَچھ حظ، یہِ حظ چھِ پَیی، زنانہِ کیٛاہ وَنو؟ زنانہِ ہٮ۪کو نہٕ ؤنۍتھٕے کینٛہہ، سُہ ژَلہِ ییٚتی بانہٕ ٹَکھ ترٛٲیی پانَس مےٚ پٮ۪ٹھ، ؤتھِو تہٕ نیری۔ مےٚ چھَنا پَے، اَکہِ لَٹہِ نے بٕے بَچاوَتھ، ژٕ آسَکھ وُنہِ لَڑان، بوٗزتھٕ؟ کوٹَن پَتہٕ پَتہٕ، کوٹَن پَتہٕ پَتہٕ۔ بِچارٕ سٕنٛز کٲم حظ کَرو سالو أسۍ۔ کر مےٚ کالر سیوٚد، کر کالر سیوٚد مےٚ۔ ہے، یہِ چھِ حظ کالر کِنہٕ کیٛاہ بَلاے چھِ، یہِ حظ چھُنہٕ سیوٚدُے گژھان۔ ژھۄپہٕ کر۔ او۔ پَکھ حظ آرام سان۔ وَلہٕ یورٕ، وَلہٕ یورٕ۔ کھَس برٛونٛہہ کَنہِ۔ أسۍ چھِ یَپٲرۍ سایڈَس کُن۔ کیٛاہ چھی؟ ٹھیٖک حظ چھُ۔ ژٕ کر کٲم، ژٕ تھاو بیگ أمِس اَتھٕے۔ پوٚت نظر دیٖزِ نہٕ کِہیٖنۍ۔ دٔچھِنۍ کھووُر ترٛٲیزِ نہٕ اَسہِ کُن نظر کِہیٖنۍ۔ أمِس گژھِ نہٕ شک گژھُن کِہیٖنۍ۔ دیا سَمجھاوُن یہِ، دیا۔ أمِس گژھِ نہٕ شک گژھُن کینٛہہ۔ باضٲبطہٕ پٲٹھۍ۔ ژٕ یُتھُے اورٕ یِکھ، ژےٚ چھُے نیرُن پننہِ اَتھٕ کار سیوٚدُے۔ شک کٔرۍزِ نہٕ۔ ٹھیٖک حظ چھُ۔ کِہیٖنۍ، أسۍ چھِ ہوٚکہِ ہۄتَس بِہِتھ۔ نیر، نیر، کر سا ژھۄپہٕ، چیٹر بۄکسا، کر سا۔ ژھۄپہٕ حظ چھُس کران، گۄڈٕ حظ چھُکھ وَنان، یہِ سَمجھاوُن، پَتہٕ چھِ آسان وَنان، ژھۄپہٕ کر، ژھۄپہٕ کر۔ ہے سَر، کیٛاہ حظ گوٚو؟ ہے سَر، ہے سَر، گیٖران حظ چھُکھ ژٕ۔ بوے! ہے کوٚنٛڈ اَتھے ژاو، ہے۔ ہے، یہِ کیٛاہ بَلاے آسان یہِ آسان صُبحٲے کھیوٚمُت، گیٖران چھُکھ دۄہَس یار، اَسہِ تہِ چھُکھ کَرناوان ڈیوٹی مارٕ یار۔ ہے، ژھۄپہٕ کر، ہے۔ یورٕ زَن حظ گٔے یار، بس حظ اَفسَر، اَفسَر۔ اِنسپیکشن حظ زَن حظ آو کانٛہہ۔ ژھۄپہٕ کر، سلوٗٹ کر، سلوٗٹ۔ یَس سَر۔ سلوٗٹ۔ یَس سَر۔ سلوٗٹ۔ وۄنۍ چھُے ژےٚ طریٖقہٕ کانٛہہ، مےٚ ووت برٛکھ، ژٕ لوٚگُکھ مےٚ ٹٲسنہٕ کرنہِ۔ ہے، کُس حظ لوٚگ مےٚ ٹٲسنہٕ کرنہِ؟ سرس سۭتۍ تھاو اصل پٲٹھۍ۔ ہے، بہٕ حظ دَپان، سُہ کُس نفر چھُ اوسمُت، ییٚمۍ ژٕ مُلٲزِم چھُکھ لوگمُت؟ ہے، ژھۄپہٕ کر، ژےٚ حظ چھُنہٕ پکنہٕ شوٗبٕے۔ مےٚ چھُنہ پکنہٕ شوٗب۔ کَتہِ حظ، ژٕ حظ چھُکھ سلوٗٹ کر، سلوٗٹ کر۔ یَس سَر، ہے، لوٚگ، یَس سَر۔ سلوٗٹ۔ یَس سَر۔ سلوٗٹ۔ یَس سَر۔ سر، ژٕ ٲسٕے زَن تِلہٕ کامَن گٔمٕژ۔ کَتھ ہسا مہربٲنی کٔرِتھ، CID نوکری آسہِ کَرٕنۍ ژےٚ، ژٕ حظ چھُکھ، ہے، اَکھ مِنَٹ حظ، ہے، اَکھ مِنَٹ حظ۔ ژےٚ چھُے پانہٕ وَسان برٛکھ۔ ہے، یہِ حظ چھُ خبر کٔمۍ تیل ویل ترٛوومُت یَتھ حظ، مےٚ چھِ حظ چربی، پَے۔ چربی گاو، ژےٚ چھُے برٛکھ وَسان پانہٕ۔ ژےٚ چھُکھ مےٚ آسان وَنان۔ یہِ کیٛاہ حظ کَرو، یہِ حظ چھُ کیلہٕ دٮ۪ل، ژےٚ چھُنہ رٔچھان سۭتۍ صلاح، أسۍ چھِنہ ژےٚ کیلہٕ دٮ۪ل وٕچھ حظ کَتہِ چھُ۔ ژےٚ ما چھِ نقلی زنٛگ لٲگِتھ؟ ہے، آ، ٹھیٖک حظ چھُ۔ ہے، پَکھ، ژےٚ أسۍ بیٚہمو ہُکُن سایڈَس۔ ژےٚ حظ چھِ سٲلِم باسان پانَس سۭتۍ نقلی۔ ہے، ژھۄپہٕ کر تہٕ، ہے، سلوٗٹ کر بیٛاکھ۔ یَس سَر۔ چلو۔ بس۔ سنبھال کُرسی یَپٲرۍ۔ سنبھال کُرسی یَپٲرۍ۔ بس سَر۔ ییٚمہِ کورِ کیٛاہ سا لوگنَس بہٕ تاونَس، یہِ زٔمیٖن کھنناونَس پٮ۪ٹھ۔ أمۍ حظ چھُ تھوٚومُت بیگ یَتنَس۔ کیٛاہ سا چھِ کَنہِ منٛز؟ ژٕ بیٚہہ خبر، ژٕ بیٚہہ خبر، ہیوٗ ما نیرٕ، اَتہِ حظ پیٚیہِ ہیڈ شاٹ۔ ژھۄپہٕ کر، ژھۄپہٕ کر۔ پَکھ حظ، پَکھ حظ، پَکھ حظ۔ ہو، أمۍ تُل بیگ۔ أمِس کر کرٛٮ۪کھ۔ آ، رُکو، رُکو۔ او، رُک جا، او، رُک جا۔ آ، آ، رُک۔ آ، رُکو۔ سر، سر، پَکھ حظ۔ سر، کیٛاہ چھُ گوٚمُت ژےٚ؟ سر، کھسو، کھسو۔ پَکھ حظ، سر، آرام سان حظ، نیرو أسۍ۔ آ، رُکو۔ رُک، رُک۔ ہے سر، ہے سر، ژھٕنِو حظ یہِ سر۔ ہے سر، أسۍ حظ کَڑو یہِ پیٚٹھِم کھوپرٕ نٮ۪بر۔ پَکھ۔ مرد چھِ، یِم چھا پانَے میٛانہِ رَٹان؟ سر، سر، سر۔ اے، سر، کیٛاہ چھُ وۄٹھ کھڑا ہے؟ اے، کَتہِ اوسُکھ صُبحٲے پَگاہ مےٚ توس تُلنہِ، ہے؟ اے، کَتہِ حظ تُل مےٚ توس؟ ژےٚ چھِ حظ پَے ژٕ کَتہِ چھُکھ وٕنکیٚنَس لَگان؟ زَنان چھی نا چاے دِوان گَرِ صُبحٲے پَگاہ آوُکھ ژٕ وۄنۍ چاے چیٚنہِ۔ اے، زَنانہِ کرٛاے وَسٕنۍ، زَنانہِ کیٛاہ چاے کَرُن؟ ژٕ وۄتھ حظ تھوٚد۔ ہاے، تاپھ۔ ہاے، چھَت کَتہِ اَسہِ پٮ۪ٹھ مکانَس؟ اے، سُہ حظ نیوٗکھ پَشی وَڑٲیِتھ، سُہ چھُ تَتھ۔ طوٗفان اوس آمُت، طوٗفان ہوا۔ اَہَن، طوٗفان، أچھ مٕژراو حظ وارٕ، أچھ مٕژراو حظ وارٕ، وٕچھ أسۍ کَتہِ چھِ، أسۍ حظ چھِ مُجرِم رَٹنہِ آمٕتۍ۔ ہاے، یہِ کَتہِ؟ بہٕ کٔمۍ ووٚنمُت یور؟ ہے، کٔمۍ حظ ووٚنُکھ؟ عزرٲیٖلَن اوٚنُکھ یور، أسۍ کٔمۍ حظ أنۍ یور؟ أسۍ حظ ٲسۍ بے خۄد ترٛٲومٕتۍ تٔمۍ قٲدی مُجرِمَن کٔرِتھ۔ کٔمۍ مُجرِمَن؟ ہے، یُس حظ ٲدۍ اوس اَسہِ رۄپیَس 10 لَچھ رۄپیہِ ہٮ۪تھ، سُہ ژوٚل، یُس کورِ ہُنٛد قصہٕ اوس، سُہ چھُنہٕ حظ۔ مےٚ نہٕ یادٕے چھَنہٕ پٮ۪وان، کہِ اَسہِ کوٗتاہ کالَس گوٚو یَتَن؟ زارٕ پَتھ، بہٕ کَتھ مُصیٖبتَس لوٚگُس، ژےٚ سۭتۍ آوُس بہٕ نوکری۔ کیٛاہ؟ اَسہِ کیٛاہ دٔلیٖل؟ ہے، اچھا، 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 مُجرِم، مُجرِم۔ ہے، رَٹ، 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 رَٹ۔ کَتہِ؟ ہے، پَکھ، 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 ژور، پَکھ۔ ہے، تَنہٕ حظ گٔے 22 گٲنٛٹہٕ پیٚیَس زارٕ پَتھ، ژٕ چھُکھ حظ وٕنہِ وَنان رَٹ، رَٹ۔ اَسہِ حظ ٲس نِندٕر پیٚمٕژ۔ نِندٕر ٲسا پیٚمٕژ؟ ہے، أسۍ حظ ٲسۍ بے خۄد گٔمٕتۍ۔ ژٕ پَر حظ شُکُر، توتہِ چھِ اَسہِ یِم پٮ۪نٛٹ لٲگِتھ، نَتہٕ حظ ٲسۍ پٮ۪نٛٹَے نِنٕکۍ۔ مےٚ یَپٲرۍ، مےٚ یَپٲرۍ اَرداہ، یَپٲرۍ تہِ، یَپٲرۍ تہِ، یَپٲرۍ۔ اَسہِ کھیٚیہِ نہٕ حظ ٲسۍ توش، تَتھ یِم تِم 10 لَچھ رۄپیہِ ٲسۍ نا نِمٕتۍ، تَتھ نِش کھیٚیہِ اَسہِ توش کھیٚیہِ اَسہِ۔ توش مطلب؟ جوب رٔٹِتھ نہٕ حظ۔ مےٚ نِش چھِ لٲرۍ تہِ۔ وَن حظ سَر۔ ہے، وۄنۍ کیٛاہ کَرو، ہے؟ ہے، کیٛاہ حظ کَرو؟ بہٕ کیٛاہ کَرٕ وۄنۍ؟ ژٕ گوٚکھ، ژےٚ ہیوٗ مُلٲزِم گژھِ ہے زیُٹھ آسُن۔ أسۍ حظ پَیَکھ دۄن دۄہَن دِژ اَسہِ تٔمۍ کھکھٕر۔ وۄنۍ کیٛاہ کَرَکھ؟ مےٚ چھُ مُش آمُت، مےٚ باسان کَلَس کَپٲرۍ۔ تَوَے چھُس بہٕ گوٚمُت بے حٮ۪س۔ پَتہٕ ٲسۍ زیران چانے مٮ۪نٛگہٕ پَتھر، یِم ٲسۍ چانے مٮ۪نٛگہٕ پَتھر۔ ہے پاگلا، مےٚ لٲگِتھ چھِ مٮ۪نٛگہٕ، تیٚلہِ کَتھ آسہٕ ہا بہٕ ژےٚ سۭتۍ کَتھ کَران؟ ہے، تیٚلہِ کَتھ چھُکھ یِم بیکل کَتھ کَران؟ مےٚ چھِ تٔمۍ سٕنٛدِس یارا، مےٚ چھِ تٔمۍ سٕنٛدِس مٲلِس دیُتمُت وَچَن، بہٕ دِمے ژےٚ کوٗر۔ ہے، مےٚ چھِنہٕ حظ پَے کَتھ مُصیٖبتَس لوٚگُس بہٕ۔ ہے، وَتھ۔ ہے، کیٛاہ حظ گٔے ژےٚ سَر؟ مےٚ حظ چھُ باسان بہٕ ترٛاوَے نوکری یَلَے۔ نوکری چھَنہٕ یَلہٕ ترٛاوٕنۍ۔ مےٚ حظ چھِ نوکری کھۄتہٕ زَنان پَسنٛد۔ او، زَنان چھے نوکری کھۄتہٕ پَسنٛد۔ یَتھ منٛز حظ چھِ جان جانٕے خطرٕ۔ زَنان دی تیٚلہِ ژےٚ گَرِ کھیوٚن چیوٚن، ییٚلہِ رۄپیہِ 10 آسنَے چَندَس۔ ہے، بہٕ حظ کَرٕ نٔکھۍ مٔزوٗرۍ، کَرٕ بہٕ نٔکھۍ مٔزوٗرۍ، بہٕ آسَن تاوَن یار چٲنِس اَتھ نوکری۔ اَسہِ چھُ عوامَس دیُن ہٲیِتھ، نہ CID چھِ وٲقعی کٲم کَران۔ ؤلِتھ، ہے، عوامَس چھُ دیُن ہٲیِتھ، عوامَس ژھٕنَکھ زہرٕ باد، بیٚیہِ وۄتھ ژٕ مےٚ سۭتۍ، مہ ہےٚ ٹٮ۪نشَن، وۄتھ تھوٚد، مہ ہےٚ ٹٮ۪نشَن۔ اَسہِ حظ چھُ وچن پورا کرنا ہے، پکڑنا ہے قاتل کو۔ اٹھو۔ وَلہٕ حظ، وَلہٕ حظ، ٹھیٖک، وچن دِ۔ چلو، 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 چلو رے، چلو۔ پَکھ سا۔ ژٕ حظ چھُ پٮ۪وان کھکھرِ گۄڈٕنٮ۪تھ تُلُن۔ اوے موجی، اوے موجی۔ پِسٹل حظ چھُ توتہِ ییٚتی ترٛوومُت تۄہہِ۔